اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس کیٛاہ سا چھُ گوٚبرو؟ تھٲڈ۔ سبجیکٹ چھُ کشمیری، ڈیٹ کیٛاہ سا چھُ گوٚبرو؟ 5/9/2020۔ ٹاپک کیٛاہ چھُ؟ رٕتۍ عادت۔ ہمیشہِ کے لیے گژھِ بچس رٕتۍ عادت سکھاوُن۔ بچہِ گژھِ آسُن اصل، یُس مٲلِس کرِ خدمت، ماجہِ کرِ خدمت، زیُٹھ بیٚنہِ آسٮ۪س تس کرِ خدمت۔ اتھ منٛز کیٛاہ چھُ گوٚبرو؟ گۄڈٕنیتھٕے لفظ سگ، رٕکھ، وٲر، عزت۔ اللہ تعالیٰ دِیِن پرٛٮ۪تھ کٲنٛسہِ عزت، تۄہہِ تہِ۔ فٔسٹ آف آل، وارٕ تھٲیزیو خیال۔ اسلم چھُ پوشن سگ دِوان۔ چھا؟ کِتابہِ پٮ۪ٹھ وٕچھزیو وارٕ۔ شاباش، یہِ سگ کِتھ پٲٹھۍ یِوان چھُ ترٛاونہٕ؟ اسلم چھُ وَتہِ کھوورِ اَندٕ پکان، یعنی ہمیشہِ کے لیے گژھِ وَتہِ پکُن گوٚبرو کھوورِ اَندٕ۔ اسلم چھُ لٲنہِ منٛز روٗزِتھ پننہِ وارِ پرٛاران، یِم گٔے رٕتۍ عادت۔ اسلم چھُ لٲنہِ منٛز روٗزِتھ پننہِ وارِ پرٛاران۔ نمبر 4، اسلم چھُ چاکہٕ سۭتۍ، وارٕ تھٲیزیو، اسلم چھُنہٕ چاکہٕ سۭتۍ، میٖلہِ سۭتۍ یا ژٕنہِ سۭتۍ لبن رٕکھ دِوان۔ کِتھ پٲٹھۍ؟ رٕکھ گژھِ نہٕ زٕہٕنۍ دِنۍ، سُہ گوٚو بُرٕ عادت۔ نمبر 5، اسلم چھُنہٕ لیکھنہٕ وِزِ قلم، یہِ کِتھ پٲٹھۍ؟ وارٕ تھٲیزیو خیال، لیکھنہٕ وِزِ قلم یا پٮ۪نسل زیٚوِ کُن لاگان، ٲسس منٛز گژھِ نہٕ کانٛہہ چیٖز ترٛاوُن۔ ییٚمہِ وقتہٕ اِنسان لیکھان آسہِ، پٮ۪نسل آسہِ، قلم آسہِ۔ تہٕ اسلم چھُ رُت شُر۔ کیٛاہ چھُ یہِ؟ رُت۔ اسلم چھُ رُت لڑکہٕ تہٕ أمِس چھِ رٕتۍ عادت۔ سٲری شُرۍ گژھن رٕتۍ عادت پانناوٕنۍ۔ یعنی پرٛٮ۪تھ کٲنٛسہِ گژھِ یہِ عادت آسُن۔ اللہ تعالیٰ دِیو أتی تۄہہِ رٕتۍ عادت، اللہ تعالیٰ کٔرِو تۄہہِ پنٕنۍ یٲری، یُس عزت گژھِ پرٛٮ۪تھ کٲنٛسہِ کرُن۔ مٲلِس ماجہِ گژھِ خدمت کرٕنۍ۔ سمجھ چھُوا یِوان؟ شاباش۔ اُستادن، مٲلِس ماجہِ تہٕ زِٹھٮ۪ن گژھِ عزت کرُن۔ تِمے گٔے رٕتۍ عادت۔ زِٹھٮ۪ن گژھِ سلام کرٕنۍ، سُے گوٚو رُت عادت۔ اَپُز گژھِ نہٕ وَنُن۔ وارٕ تھٲیزیو خیال، وارٕ، اَپُز گژھِ نہٕ وَنُن۔ ژوٗر گژھِ نہٕ کرٕنۍ۔ ژوٗر گوٚو پھکھ، سُہ گژھِ نہٕ کرٕنۍ۔ سڑکہِ گژھِ ہمیشہِ کے لیے کھوورِ اَندٕ پکُن۔ ییٚلہِ تہِ اِنسان پیدل آسہِ پکان، کھوورِ طرفہٕ پوٚک۔ پوشن گژھِ سگ دیُن۔ پوشن گژھِ سگ۔ اللہ تعالیٰ تھٲوِنو وارٕ وَتہِ۔ بقایا کرو أسۍ پگاہ یِم کوسچن ووسچن اَمِکۍ۔